وۄنۍ چھُ اتٮ۪تھ بیٛاکھ مسئلہ، یۄس أسۍ ونان، اسہِ ووٚن، نٔیِم چھُ یُس زن غسلِ جنابتس پٮ۪ٹھ باقٕے روزِ۔ اگر انسانس جنوب گوٚو روتلہِ، پتہٕ گوٚو یہِ غسل اوسُس کرُن آذانِ صبح برونٛہہ، مگر أمۍ ہیوٚک نہٕ کٔرِتھ کینٛہہ۔ اگر عمداً صبحٕچہِ بانگہِ تانۍ أمۍ غسل کوٚر نہٕ، وظیفہٕ اوسُس غسل کرُن، کوٚرُن نہٕ، یا اگر وظیفہٕ اوس نہٕ غسل، آبٕے اوس نہٕ، أمِس اوس تیمم کرُن وٲجِب، ولے تیمم تہِ کوٚرُن نہٕ کینٛہہ۔ فرماوان، اگر یِم ماہِ مبارکہٕ چہِ رمضان چہِ روزٕ آسن یا ماہِ مبارکہٕ چہِ قضا روزٕ آسن، فرمان، یِم گٔے بٲطِل۔ یہِ ہیٚکہِ نہٕ اَمہِ دۄہ روزدار روٗزِتھ کینٛہہ، کیازِ عمداً چھُنہٕ أمۍ غسلٕے کوٚرمُت، أمِس اوس غسل وٲجِب، ولے أمۍ کوٚر، دوٚپُن، وَلہ سہلٕے ہا چھُ، ییٖتِس کالس بانگ پٔرٕکھ۔ فرماوان، یِم روزٕ مۄکلے، یا قضا روزن ہٕنٛز نیت زن آسہِ ہے أمۍ کٔرمٕژ، روزٕ ماہِ مبارک رمضان بغٲر آسن، ماہِ مبارک رمضان چھے قضا روزٕ، فرماوان، یِم روزٕ چھِ بٲطِل۔ اگر وۄنۍ یِمو بغٲر مستحب روزٕ آسہِ، مستحب روزٕ آسہِ، یا غیر معین روزٕ آسہِ، یا اوس مےٚ پانے نذر کوٚرمُت، فلٲنۍ دۄہ روزٕ بہٕ روزدار، مےٚ گوٚژھ خۄدا صٲب بچس شفاعت دیُن، بہٕ کیٛاہ سا تھاوٕ فلٲنۍ دۄہ روزٕ دۄہ، امہِ دۄہ چھُم روزٕ، مگر غسل چھُم کرنَے، غسلِ جنابتس منٛز چھُ گرفتار، پتہٕ کوٚرُم نہٕ، عمداً تہِ کوٚرُم نہٕ غسل صُبحس تانۍ، فرماوان، میانہِ روزٕ چھےٚ صحیح، مستحب روزٕ تہِ چھےٚ صحیح، غیر معین روزٕ تہِ چھےٚ صحیح، اتھ چھُنہٕ مشکل کینٛہہ۔ مگر اگر وٲجِب روزٕ آسن ماہِ مبارک رمضان چہِ یا قضا ماہِ مبارک، تِم ہٮ۪کو نہٕ تھٲیِتھ، باقٕے روزن چھُنہٕ مشکل۔ تُہۍ کٔرِو اندازٕ، مسلے چھُ بدلان۔ یعنی ہُتہِ چھُ غسلِ جنابت، ییٚمِس تہِ ییٚتہِ یِہوٚے غسلِ جنابت، مگر ہُتٮ۪تھ ہیٚکہِ نہٕ روزٕ تھٲیِتھ، ییٚتٮ۪تھ ہیٚکہِ مستحب روزٕ تہِ تھٲیِتھ، یا غیر وٲجِب روزٕ یِم زن مےٚ پٲنۍ پانے وٲجِب چھِ بناوٕنۍ، یِم روزٕ چھِ صحیح، پتہٕ ہیٚکہِ غسل کٔرِتھ، باقٕے روزن چھُنہٕ مشکل کینٛہہ۔ وۄنۍ اگر انسانن عمداً کوٚرُن نہٕ کینٛہہ، فراموش، مٔشِتھ گوٚس غسل کرُن، یا بیٚیہِ دیُتُس نہٕ غسل کرنہٕ، بدل تیُتھ مُشکِلا گوٚس پٲدٕ، حمامس منٛز ژاو کانٛہہ، یہِ چھُ أتی بِہِتھ، ہُہ چھُ بِچور، حمام چھُ کُنُے، ہُہ چھُ کران، "ہے ژیر ہا گوٚو، ہے ژیر ہا گوٚو"، ییٖتِس کالس بانگ تہِ، یہِ چھُ بِچور پراران أتھی غسلس، چھُ گوٚو نا، گوٚو بیٚیہِ دیُتُس نہٕ غسل کرنہٕ۔ یِم چیٖز، یِم مُشکِلات تہِ چھِ گژھان۔ فرماوان، اگر ماہِ مبارک چہِ روزٕ أمِس چھُ مٔشتٕے گوٚمُت، عمداً کوٚرُن نہٕ کینٛہہ، مٔشتٕے گوس۔ فرماوان، اگر أمِس غسل روٗد کرنَے، دَپان، أمۍ سٕنٛز روزٕ چھےٚ صحیح۔ مگر یہِ کہِ اگر آذانِ صبح پتہٕ یہِ بیدار گوٚو، مثلاً، أمِس چھُ پتہ مےٚ چھُ غسل، مگر نِندٕر پیٚیَس بندے خۄدا، پتہٕ گوٚو آذانِ صبح پتہٕ بیدار۔ بانگ ٲسۍ پران، یہِ گوٚو بیدار۔ آیا یہِ ہیٚکیٛاہ روزٕ تھٲیِتھ؟ دَپان، أمۍ سٕنٛز روزٕ چھےٚ صحیح، اَتھ چھُنہٕ مُشکِل۔ ہُتٮ۪تھ ہیٚکہِ ہے روزٕ یہِ غسل کٔرِتھ آذانِ صبح برونٛہہ، یہِ اوس بیدار تہِ، مگر کوٚرُن نہٕ۔ ییٚتٮ۪تھ چھُنہٕ أمِس ذہنسٕے منٛز، کالہٕ لٔجِس پتہ مےٚ چھُ غسل، مگر نِندٕر پیٚیَس، دوٚپُن، وَلہ سہلٕے چھُ تہٕ بہٕ کَرٕ پتہٕ غسل۔ وۄنۍ گوٚژھ مٔشتٕے، مےٚ چھُ روزدار روزُن یا صُبحس چھُ ماہِ مُبارک رمضان، ییٖتِس کالس آذان پٔرٕکھ۔ فرماوان، أمۍ سٕنٛز روزٕ چھےٚ صحیح، اَتھ چھُنہٕ مُشکِل کینٛہہ۔ یِتھَے پٲٹھۍ اگر وۄنۍ ماہِ مُبارک رمضان چہِ قضا روزٕ آسَس، دَپان، اگر وقت تنگ اوس، مثلاً ترٛےٚ دۄہ چھِ أمِس قضا ماہِ مُبارک رمضان چٮ۪ن روزن ہٕنٛدۍ، یَپٲرۍ چھِ وۄنۍ ترٛیٚیہِ دۄہ ماہِ مُبارک رمضانس تانۍ، أمِس بندے خۄداہس چھُ مٔشتٕے گوٚمُت، یا کانٛہہ اوس ژامُت غسل خانہٕ، أمۍ ہیوٚک نہٕ بِچارن غسل کٔرِتھ۔ دَپان، اگر وقت تنگ اوس تہٕ یِم ماہِ مُبارک رمضان چہِ روزٕ اَنہِ أمۍ بجا، دَپان، أمِس چھِ آسان روزٕ صحیح؟ فرماوان، نہ، یِم روزٕ چھَنہٕ صحیح کینٛہہ، یِم چھےٚ قضا روزٕ، یِم ہیٚکہِ یہِ وۄنۍ بیٚیہِ ماہِ مُبارک رمضان پتہٕ بجٲوِتھ، اَتھ چھُس نہٕ مُشکِل کینٛہہ۔ اگرچہِ بعضی علماء چھِ لیکھان، کفارٕ تہِ پیٚیَس دیُن۔ کفارٕ کیٛاہ چھُس دیُن؟ یعنی ترٛےٚ پاوٕ مُد۔ مُد چھِس دِنۍ ترٛےٚ پاوٕ، تاکہِ یہِ گوٚژھ جُرمانہٕ، أمۍ کٔرمٕژ چھےٚ کوتٲہی پہمتھ درنس، اکھ درِ، بیٚیہِ دِیہِ انشاءاللہ یِم ترٛےٚ ترٛےٚ پاوٕ تہِ امہِ بدل، کیازِ کوتٲہی چھَنہٕ کٔرمٕژ، ییٖتِس کالس وقت تنگ گوٚو۔ یا دوٚیِم شِک چھِ اتھ کٔڑمٕژ، اگر وۄنۍ وقت واریاہ اوس، وقت اوسُس واریاہ قضا روزٕ تھاونس، تیٚلہِ تھاوِ نہٕ یِم روزٕ کِہیٖنۍ، کیازِ أمِس چھِ وُنہِ 10-20 دۄہ، أمِس چھِ ترٛیٚیہِ دۄہ۔ فرماوان، یہِ ہیٚکہِ نہٕ اَمہِ دۄہ تہِ روزٕ تھٲوِتھ کینٛہہ، کیازِ آذانِ صبحس گوٚو یہِ بیدار، اگرچہِ أمِس فراموش مٔشِتھ اوس گوٚمُت، فرماوان، یِم روزٕ چھَنہٕ أمِس صحیح کینٛہہ تہٕ یہِ ہیٚکہِ پگاہ بدلن دۄہن منٛز روزٕ تھٲوِتھ۔ فرماوان، اگر وۄنۍ باقٕے روزٕ آسہٕ، یِم زن باقٕے آسہٕ، مُستحب روزٕ آسہٕ، یا پٲنۍ پانے اوس مےٚ نظر کوٚرمُت، فلٲنۍ دۄہ تھاوٕ بہٕ روزٕ، فرماوان، یِم روزٕ چھےٚ صحیح، اگر یہِ روزٕ تھاوِ تہِ، پتہٕ کرِ غسل، اتھ چھُنہٕ مُشکل کینٛہہ۔ وۄنۍ چھُ أتھی بیٛاکھ مسئلہ، اگر وۄنۍ غسل یا تیمم أمِس فراموشی گوٚو، أمِس گوٚو مٔشتٕے، بندے خۄدا ماہِ مُبارک رمضانس دٔرِن دۄہ جورا، أمِس چھِ پتہ مےٚ کھوٚت غسل، مگر پتہٕ گوٚس مٔشتٕے کانٛہہ پریشٲنی دُنیہٕچ، ہاں، گاہے ہۄ کٲم، گاہے یہِ کٲم، أمِس گوٚو مٔشتٕے غسل کرُن۔ ییٖتِس کالس زٕ ژور دۄہ روزٕ تھاین، آیا أمِس چھا روزٕ قضا کرنہِ کِنہٕ یِمے روزٕ وسنکھ؟ فرمان نہ، یِم تہِ أمۍ روزٕ غسل کرنَے چھےٚ تھایمَژٕ، انشاءاللہ تِم روزٕ تھایہِ نَیہِ سارے، تِم روزٕ چھَس قضا کرنہِ۔ ولی کفارٕ چھُس نہٕ کینٛہہ، یِژٕے گٔیَس فرق۔ یِم زن غسلِ جنابت چھُ مےٚ مٔشِتھ گوٚمُت، مےٚ تھٲے زٕ ژور دۄہ روزٕ، پتہٕ پیوٚو مےٚ ترٛیٚیہِ دۄہ، ہاے ہاے، ہے مےٚ یَو غسل اوس کھوٚت، ہے مےٚ نے روٗد نہٕ ذہنسٕے، مےٚ روٗد غسل کرنَے۔ یِم زٕ ژور دۄہ أمۍ تھٲومٕتۍ چھِ غسل کرنَے روزٕ، انشاءاللہ یِمن کرِ قضا پتہٕ، ولی کفارٕ چھُس نہٕ کینٛہہ۔ فرماوان، ماہِ مبارکہِ، قضایہِ ماہِ مبارکہِ روزن تہِ چھِ یِتھَے پٲٹھۍ۔ اگر قضا روزٕ تہِ آسن أمۍ تھایمَژٕ ماہِ مبارکہِ رمضان چہِ، تہٕ احتیاطِ وٲجِب چھُ، تِم تہِ چھِ تِتھَے پٲٹھۍ بٲطِل، یِتھ پٲٹھۍ ماہِ مبارکہِ رمضان چہِ روزٕ چھِ بٲطِل۔ اگر وۄنۍ اِنسانن نذر اوسُن کوٚرمُت یا مستحب روزٕ آس، یا اوسُن نذر کوٚرمُت، یا اوسُن قسم کھیوٚمُت، فلٲنۍ دۄہ تھاوٕ بہٕ روزٕ، یا اوس کٲنٛسہِ بنوومُت یہِ أجیٖر، مثلاً، ہے، مےٚ ہا چھےٚ بَبہٕ سٕنٛدِ روزَس 5-10 دۄہ، ہے، یِم کیٛاہ بہٕ گٔے ژےٚ پونٛسہٕ، ژٕ ہا پٔرۍ زِ میٛٲنِس بَبہٕ سٕنٛزٕ روزٕ۔ أتھۍ منٛز کھوٚت أمِس غۄسلہٕ، أمِس گوٚو بِچٲرِس مٔشتٕے۔ أمۍ مۄکلایہِ روزٕ تہِ تھٲیِتھ، ہاں، أجیٖر سٕنٛز روزٕ تہِ، یا یِم مُستحب روزٕ، یا یِم پانہٕ فرماوان، یِم روزٕ چھَنہٕ دوٚیمہِ لَٹہِ پَتہٕ بجارنہِ، انشاءاللہ یِم روزٕ چھِ۔ صلواتہ پٔرِو بر محمد و آلِ محمد۔ اَتھ چھِ بیٚیہِ شِکہٕ کَجمَژ علماو، الگ الگ شاخ کٔرمٕتۍ۔ وۄنۍ اگر اِنسان شوٚنٛگ شبس منٛز ماہِ مبارک رمضانس منٛز، یہِ چھُ زانان مےٚ چھُ غسلِ جنابت، یہِ چھَس پتہ بہٕ گژھٕ بیدار، یہِ چھُ 100% أمِس یقیٖن بہٕ گژھٕ بیدار۔ بیٛاکھ شِک چھَس نہ، مےٚ چھُ پتہ بہٕ نہ گژھٕ نہٕ بیدار کینٛہہ۔ وۄنۍ کیٛاہ کرِ یہِ اَتٮ۪تھ؟ أمِس چھا شۄنٛگُن کِنہٕ یہِ کرِ گۄڈٕ غسل؟ دپان بہٕ چھُس زانان صُبحس تام گژھٕ نہٕ بہٕ بیدار کِہیٖنۍ، صُبحس تام نہ گژھٕ نہٕ، یہِ چھَم پتہ غسلِ جنابت کھوٚتُم، صُبحس تام نہ گژھٕ نہٕ بہٕ بیدار۔ فرماوان أمِس پزِ نہٕ تیٚلہِ شۄنٛگُن کینٛہہ، أمِس پزِ گۄڈٕ کیٛاہ کرُن؟ غسل کرُن، ادٕ شۄنٛگُن۔ اگر وۄنۍ یہِ شۄنٛگ، أمِس چھُ یقیٖن بہٕ نہ گژھٕ نہٕ بیدار، پتہٕ گوٚو نہٕ بیدار کِہیٖنۍ، یہِ ہیٚکہِ نہٕ صُبحس روزٕ تھٲیِتھ، کیٛازِ اذان صبح پتہٕ گوٚو یہِ بیدار، پتہٕ فرمان یہِ ہیٚکہِ نہٕ روزٕ تھٲیِتھ۔ خواہ تِم قضا روزٕ ٲسۍتن یا کفارچہِ روزٕ ٲسۍتن، فرماوان أمِس چھُ قضا تہِ پتہٕ وٲجِب، کفارٕ تہِ چھُس وٲجِب۔ کیٛازِ أمِس اوس 100% یقیٖن بہٕ نہ ہیٚکہٕ نہٕ پتہٕ بیدار گٔژھِتھ کینٛہہ۔ یہِ شوٚنٛگ، ہاں، أمِس کھوٚت، أمِس اوس غسلِ جنابت، فرماوان أمۍ سٕنٛز روزٕ چھِ بٲطِل، بیٚیہِ چھُس قضا تہِ تہٕ کفارٕ تہِ۔ وۄنۍ اگر اِنسان زانان احتمال دیُتُن، بہٕ ہا گژھٕ اذانِ صبح برونٛہہ بیدار، پرواے نہ چھُنہٕ کینٛہہ۔ فرماوان اتھ بِناہس پٮ۪ٹھ اگر یہِ غسل کرِ نہٕ وٕنکیٚنس یا تردد کرِ، وٕنی کرا غسل کِنہٕ پتہٕ کرٕ غسل، ہاں؟ ولی بے تفاوتی کٔرٕن، دوٚپُن، وَلہ سہل، یہِ چھُ پتے پہمتھ کرو۔ وۄنۍ شوٚنٛگ، پتہٕ گوٚو نہٕ یہِ بیدار کینٛہہ، فرماوان أمۍ سٕنٛز روزٕ چھِ بٲطِل۔ اگر اتھ بِناہس پٮ۪ٹھ دوٚپُن، نا، بہٕ چھُس بیدار، بیدار گژھٕ بہٕ، بہٕ کرٕ غسل، اتھ تہِ چھِ پتہٕ کینٛہہ شِک کٔڑمٕتۍ، کینٛہہ شاخ کٔڑمٕتۍ۔ اگر ییٚمہِ ساتہٕ یہِ گۄڈٕ جُنُب گوٚو، أمِس غسلِ جنابت کھوٚت، یہِ چھَنہٕ نِندٕر، پتہٕ دوٚپُن، ہے، مےٚ کیٛاہ بہٕ کھوٚت غسل، پتہٕ شوٚنٛگ یہِ۔ اتھ چھِ ونان گۄڈٕنیُک شۄنٛگُن، یہِ چھُ اکھ نِندٕر۔ أمۍ دوٚپ، بہٕ وۄتھٕ، انشاءاللہ بہٕ وۄتھٕ، بہٕ کرٕ غسل، مگر أتھۍ سۭتۍ پیٚیہِ أمِس نِندٕر، یہِ گوٚو نہٕ صُبحس تام ہُشارٕ کِہیٖنۍ۔ فرماوان، یہِ ہیٚکہِ روزٕ تھٲیِتھ، اتھ چھُنہٕ مُشکِل کینٛہہ، أمۍ سٕنٛز روزٕ چھِ صحیح۔ کیٛازِ؟ أمِس اوس 100% یقیٖن بہٕ کرٕ غسل۔ ہاں، یُتھُے یہِ جُنُب گوٚو، یہِ گوٚو بیدار، بہٕ ہا گوٚس غسلِ جنابتس منٛز گرفتار۔ پتہٕ شوٚنٛگ، دوٚپُن، نہ، بہٕ وۄتھٕ وٕنی، مگر أمِس پیٚیہِ یِژھ نِندٕر، یہِ گوٚو نہٕ صُبحس تام ہُشارٕ۔ فرماوان، أمۍ سٕنٛز روزٕ اگر یہِ تھایہِ، أمۍ سٕنٛز روزٕ چھےٚ صحیح۔ نہ، اگر وۄنۍ یہِ اَمہِ ساتہٕ ووٚتھ، گوٚو بیدار، ہاں، گۄڈٕنٮ۪تھ دوٚپُن، ہے، غسلِ جنابت چھُ، شوٚنٛگ، پتہٕ گوٚو منٛزَے بیدار، دوٚپُن، ہے، غسل کیٛاہ بہٕ اوسُس کران، بیٚیہِ شوٚنٛگ، پتہٕ شوٚنٛگ بیٚیہِ۔ یعنی کٲشِر پٲٹھۍ وَنو، یہِ چھُ واتان اَسہِ ترٛیٚیِم شۄنٛگُن۔ اگر أسۍ گۄڈٕنیُک شۄنٛگُن تہِ مُجرا اَنو، ویلے علماء چھِ دَپان، گۄڈٕنیُک شۄنٛگُن چھُنہٕ مُجرا کینٛہہ، یَتھ منٛز یہِ جُنُب گوٚو۔ اَصلی چھُ گۄڈٕنیُک شۄنٛگُن، یَتھ منٛز یہِ بیدار گوٚو، پتہٕ شوٚنٛگ۔ پتہٕ گوٚو بیٚیہِ بیدار، تَتھ چھِ وَنان دوٚیِم شۄنٛگ، پتہٕ شوٚنٛگ یہِ دوٚیِمہِ لَٹہِ بیٚیہِ۔ فرماوان، اگر پتہٕ یہِ بیدار گوٚو نہٕ، أمِس چھِ روزٕ قضا کرنہِ تہٕ کفارٕ تہِ چھُس وٲجِب۔ تیٚلہِ چھُس کفارٕ وٲجِب۔ اگر دوٚیِمہِ شۄنٛگنہٕ پتہٕ یہِ، نہ، گۄڈٕنِکہِ شۄنٛگنہٕ پتہٕ اگر گوٚو نہٕ بیدار، نہ چھُ کفارے وٲجِب، أمِس چھےٚ روزٕ صحیح۔ فرماوان، اگر ترٛیٚیِم خواب، وۄنۍ ووٚتھ یہِ دوٚیِمہِ نِندرِ تہِ ووٚتھ، دوٚپُن، ییٚکیٛاہ وٕنی وۄتھ، پتہٕ شوٚنٛگ بیٚیہِ۔ ہاں، ترٛیٚیِم نِندٕر، فرماوان، أمِس چھےٚ، یہِ ہسا یہِ روزٕ قضا تہِ تہٕ کفارٕ تہِ چھُس وٲجِب دیُن۔ أتھی وۄنۍ اگر بیٛاکھ شِک چھِ اَتھ کٔڑمٕژ علماو، اگر وۄنۍ اِنسان غفلتس منٛز گرفتار گوٚو، بیدار گوٚو، ہاں، غسل ہا چھُم کرُن، مگر پتہٕ شوٚنٛگ بیٚیہِ، غفلت کٔرٕن، لاپروٲہی کٔرٕن، بیدار گژھنہٕ پتہٕ کٔرٕن، دوٚپُن، "یہِ کیٛاہ وٕنی وۄتھٕ"، تہٕ بیٚیہِ پیٚیَس نِندٕر۔ فرماوان، اگر پتہٕ یہِ بیدار گوٚو نہٕ، یہِ چھُ گۄڈٕنِکسٕے شِکس سۭتۍ رلان۔ ہاں، گۄڈٕنِکسٕے شِکس سۭتۍ پتہٕ گوٚو نہٕ بیدار، فرماوان، أمۍ سٕنٛز روزٕ چھِ صحیح۔ اتٮ۪تھ چھُ وۄنۍ بیٛاکھ مسئلہ اَسہِ یِوان، یِم زن اکثر وٕنکیٚنس جوان چھِ اَسہِ کران فونن پٮ۪ٹھ مسئلہٕ۔ اگر حض بہٕ صُبحٲے شوٚنٛگُس، سحر کٮ۪تھ شوٚنٛگُس، پتہٕ ییٚلہِ بہٕ 8 بجہِ ووٚتھُس، بہٕ چھُس وٕچھان میون سورُے لباس چھُ نجس گوٚمُت، بہٕ چھُس جُنُبس منٛز گرفتار گوٚمُت۔ میانہِ روزٕ چھِ حض بٲطِل کِنہٕ نہ؟ دپان، نہ، روزٕ چھنہٕ بٲطِل کینٛہہ۔ اگر نعوذ باللہ، یہِ تہِ چھُ گوٚو سوال یَوٕ پٮ۪ٹھ۔ مثلاً، بہٕ حض اوسُس شۄنٛگِتھ، سحر پتہٕ حض گوس بہٕ زنانہِ نزدیٖک، پننہِ ہمسرِ نزدیٖک گوس بہٕ۔ بہٕ حض کٔر تٔمِس سۭتۍ نزدیٖکی۔ آیا أمِس چھِ زٕ کفار، ہم چھُس زنانہِ ہُنٛد کفارٕ وٲجِب، ہم چھُس پنُن کفارٕ وٲجِب۔ کیازِ؟ سحرٕ پتہٕ، اگر سحرٕ برونٛہہ گژھِ، أمِس چھُ سحرٕ برونٛہہ غسل کرُن۔ اگر سحرٕ پتہٕ گژھِ، یِمن چھُ باسان، نہ حض، مےٚ کوٚر نہ حض، مےٚ چھُس نہ حض روزدر وۄنۍ، مےٚ کوٚر وۄنۍ دۄہلہِ، مےٚ ما چھُ، ہاں، أمِس چھُ باسان یہِ چھُ سہل۔ أمِس چھَنہٕ پتہ یہِ چھُ حرام، یہِ چھُ، کیازِ وۄنۍ چھِ مےٚ زنانہِ ہُنٛد کفارٕ تہِ پانس پٮ۪ٹھ وٲجِب تہٕ پنُن کفارٕ تہِ چھُ وٲجِب۔ ہم گوٚو تٔمۍ سُنٛد دۄہ ضایع، ہم گوٚو میون۔ یِمن چھُ باسان سحرٕ پتہٕ چھُنہٕ پتہٕ پرواے، سحرس تام گژھِ نہٕ گژھُن۔ نہ، یہِ گژھِ سحرٕ برونٛہہ، اگر سحرٕ برونٛہہ یہِ نزدیٖکی کرِ پننہِ عیالس سۭتۍ، غسل کرِ، کانٛہہ مُشکل چھُنہٕ۔ اگر وۄنۍ سحر کھٮ۪تھ آذانِ صبح پتہٕ أمۍ نزدیٖکی کٔر، روزٕ مۄکلے، ہم چھُ کفارٕ وٲجِب دیُن، ہم چھُ قضا تہِ وٲجِب۔ اگر وۄنۍ انسان سحرٕ پتہٕ شوٚنٛگ، نماز پٔرِتھ شوٚنٛگ، سحر کھٮ۪تھ، پتہٕ گوٚو یہِ جُنُب، اتھ چھُنہٕ کانٛہہ پٲنۍ پانے، نہ کہِ کانٛہہ یا کرِ خدا نخواستہ یہِ کرِ، یعنی پننِس شرم گاہ سۭتۍ کرِ تِتھ پٲٹھۍ یُس زن منی خٲرج گژھِ، نہ تیٚلہِ چھِ روزٕ بٲطِل۔ یا اگر خوابس منٛز نِندرِ منٛز أمِس منی ٲس خٲرج گٔمٕژ، أمۍ سٕنٛز روزٕ چھَنہٕ بٲطِل کینٛہہ۔ پتہٕ ہیٚکہِ ظہرس تام یہِ کُنہِ تہِ ساتہٕ غسل کٔرِتھ۔ أمِس چھُنہٕ اَمے ساتہٕ وۄتھُن تہٕ جلدی جلدی پَلو ژھٕنٕنۍ کٔڑِتھ تہٕ غسل کَرُن۔ نہ، أمِس چھُنہٕ وٲجِب کینٛہہ۔ یہِ ہیٚکہِ ظہرس تانٮ۪تھ آرام سان، ییٚمہِ ساتہٕ أمِس پتہٕ خۄش گژھِ، یہِ ہیٚکہِ ظہرس تانٮ۪تھ غسل کٔرِتھ۔ أمِس چھُنہٕ۔